اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچوں، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آج ہمیں پڑھنا ہے اردو کی چوتھی کتاب۔ ہمارا موضوع ہے سچا انصاف۔ حضرت عمر رضی اللہ تعالیٰ عنہ خلیفہ تھے، تو ان کے بارے میں ہم پڑھ رہے ہیں۔ ہم نے پڑھا تھا حضرت عمر رضی اللہ تعالیٰ رات کو بھی جب خلیفہ تھے تو گشت کیا کرتے تھے، گھومتے تھے، لوگوں کی خبرگیری کیا کرتے تھے کہ ان کے لوگ کیسے زندگیاں گزار رہے ہیں۔ تو ہم نے پڑھا تھا پیارے بچوں، وہ جب جا رہے تھے کہیں، خیال کر رہے تھے کہ لوگ کیسے زندگی گزار رہے تھے، اپنی خبرگیری رعایا کی لے رہے تھے، عوام کی خبرگیری کر رہے تھے۔ اسی دوران اس سے نظر پڑی ایک جگہ کہ ایک عورت چولہا جلا کر بیٹھی تھی ہانڈی پہ اور بچے رو رہے تھے، بچے رو رہے تھے۔ تو اس نے جا کے وہ ماجرا پورا دیکھا، وہاں پہنچے، وہاں پر بیٹھے، دور سے دیکھا، عورت سے پوچھا کہ اس ہانڈی میں کیا ہے، آپ بچوں کو کھانا کیوں نہیں دے رہے تھے؟ تو عورت نے کہا، اس ہانڈی میں خالی پانی ہے، میں بچوں کا دل بہلانے کے لیے اس کو آگ پہ رکھ رہی ہوں تاکہ انہیں نیند آ جائے، یہ سو جائے۔ حضرت عمر نے دیکھا، واقعی یہ ہانڈی میں کچھ نہیں تھا۔ اس کے آگے آج ہم پڑھیں گے میرے بچوں۔ بسم اللہ الرحمن الرحیم۔ صفحہ نمبر ہے ہمارا 24 آج کا۔ حضرت عمر رضی اللہ تعالیٰ عنہ نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھی۔ اس عورت کے پاس کھانے کو کچھ نہیں تھا۔ بچے بھوک سے بے حال ہو رہے تھے۔ ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دی تھیں، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ عورت بیوہ تھی، بچے یتیم تھے، گھر میں کمانے والا کوئی نہ تھا۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا تھا۔ آپ نے درد بھرے لہجے میں کہا، مائی، خلیفہ کو تم نے اطلاع کیوں نہ دی؟ عورت نے جواب دیا، میرے اور عمر رضی اللہ تعالیٰ عنہ کے درمیان اللہ فیصلہ کرے گا۔ میں ان سے کیوں کہوں گی؟ ان کا فرض ہے کہ وہ اپنی رعایا کی خبرگیری کریں۔ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟ حضرت عمر رضی اللہ تعالیٰ عنہ پریشان ہو گئے۔ یہ سن کر وہ فوراً بیت المال پہنچے، آٹا، گھی اور کھجوریں لیے پیٹھ پر لاد کر چلنے لگے تو آپ کے غلام نے کہا، امیر المومنین، آپ کیوں تکلیف کر رہے ہیں؟ لائیے میں پہنچا دوں۔ حضرت عمر رضی اللہ تعالیٰ عنہ نے کہا، نہیں، جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھواؤں؟ یہ کہہ کر آپ سارا سامان خود لے کر اس عورت کے پاس پہنچے، خود بیٹھ کر چولہا پھونکا، کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا۔ بچے ہنسی خوشی سو گئے۔ چلتے وقت عورت نے کہا، اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو، نہ کہ عمر رضی اللہ تعالیٰ عنہ۔ حضرت عمر رضی اللہ تعالیٰ عنہ بولے، مائی معاف کرنا، عمر رضی اللہ تعالیٰ عنہ میں ہی ہوں، مجھ سے واقعی کوتاہی ہوئی ہے کہ اب تک آپ کی خبر نہ پوچھی۔ اس کے بعد حضرت عمر رضی اللہ تعالیٰ نے بیت المال سے عورت اور بچوں کا وظیفہ مقرر کر دیا۔ جب حضرت عمر رضی اللہ تعالیٰ عنہ نے یہ پورا دیکھا کہ بچے رو رہے ہیں اور یہ عورت چولہے پہ ہانڈی لگائی ہوئی بیٹھی ہے، یہِ ٲس دیگ لٲجمٕژ، ٲس اَتھَس پھِر پھِر دِوان نارَس پٮ۪ٹھ۔ حضرت عمرن وُچھ یہِ سورُے تہٕ پرٛژھُن أمِس زَنہِ۔ أمۍ دوٚپنَس، یَتھ منٛز چھُنہٕ کِہیٖنۍ، بہٕ چھَس بس اَمہِ خٲطرٕ کران تاکہِ بَچَن لَگہِ ہے تسلی، تِمَن پیٚیہِ نیٚنٛدٕر۔ حضرت عمر ووٚتھ، أمۍ وُچھ اَتھ منٛز حضرت عمر رضی اللہ تعالیٰ نے دیکھا تو واقعی ہانڈی میں صرف پانی اور کچھ کنکریاں تھی۔ ییٚلہِ أمۍ نظر ترٛوو، اَتھ منٛز اوس آب کینٛہہ، بیٚیہِ آسہٕ کینٛہہ کَنہِ پھٔلۍ۔ اس عورت کے پاس کھانے کو کچھ نہیں تھا، بچے بھوک سے بے حال ہو رہے تھے۔ أمِس زَنہِ نِش اوس نہٕ کھیٚنہِ خٲطرٕ کِہیٖنۍ تہِ، بَچَن ٲس واریاہ کمزوری گٔمٕژ، بۄچھِ ۂتۍ ٲسۍ، تِمَن ٲس نہٕ کانٛہہ توسہٕ روٗزمٕژ۔ ان کی تسلی کے لیے عورت نے چولہا جلا کر ہانڈی میں پانی اور کنکریاں ڈال دیے تھے، تاکہ بچے یہ سمجھیں کہ کھانا پک رہا ہے۔ تِہنٛدِ تسلی خٲطرٕ، شُرٮ۪ن ہٕنٛدِ تسلی خٲطرٕ ٲس شُرٮ۪ن ہٕنٛزِ ماجہِ یہِ دیگ اَتھ نارَس پٮ۪ٹھ تھوٚومٕژ، اَتھ منٛز اوسُس آب ترٛوومُت، بیٚیہِ کینٛہہ کَنہِ پھٔلۍ دِوان ٲسٕس پھِر پھِر، تاکہِ شُرۍ سمجھن اَسہِ خٲطرٕ چھُ بَتہٕ گژھان تیار۔ عورت بیوہ تھی۔ یہِ زٔنۍ ٲس، أمِس اوس خاندار گُزریومُت۔ یہِ ٲس مٔنٛڈ۔ بچے یتیم تھے، بچن اوس پنُن مول گُزریومُت۔ یِم ٲسۍ یتیٖم۔ گھر میں کمانے والا کوئی نہ تھا۔ گرِ اوس نہٕ زینن وول کٕہٕنۍ تہِ۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں۔ یُس مُسلمانن ہُنٛد بیت المال چھُ آسان، جمع چھُ آسان مال، زکوٰۃ چھُ آسان جمع مُسلمانن دِنۍ، سُہ چھُ اَمی خٲطرٕ آسان کہِ یتیٖمن، محتاجن تہٕ مسکیٖنن یی وقتس پٮ۪ٹھ مدد کرنہِ، تِم تہِ روزن نہٕ فاقے کِہیٖنۍ۔ توے چھُ بیت المال کوٚرمُت مُسلمانن خٲطرٕ قٲیِم۔ مُسلمانن پزِ بیت المال جمع کرُن۔ بیت المال سے بھی کوئی وظیفہ مقرر نہیں ہوا تھا۔ یُس یہِ بیت المال اوس، یُس یہِ جمع کوٚرمُت مُسلمانن ہُنٛد مال، زکوٰۃ، باقی چیٖز، یِمنٕے غریٖبن خٲطرٕ، تَمہِ منٛز تہِ اوس نہٕ أمِس زَنہِ خٲطرٕ کِہیٖنۍ تہِ آمُت وٕنہِ مقرر دِنہٕ۔ رٮ۪تَس 1000 رۄپیہِ دِمو سا، یا رٮ۪تَس توٚمُل کوٗتاہ چھُ أمِس دیُن، یِتھ پٲٹھۍ یِوان چھُ مقرر کرنہِ، مگر أمۍ سٕنٛدِ خٲطرٕ اوس نہٕ کانٛہہ تہِ چیٖز وٕنہِ مقرر گوٚمُت۔ آپ نے درد بھرے لہجے میں کہا۔ حضرت عمر رضی اللہ تعالیٰ عنہ ووٚن، مائی خلیفہ کو تم نے اطلاع کیوں نہ دی؟ اے ماجی، ژٕ وَن تہٕ ییٚتہِ بادشاہ چھُ، حُکمران چھُ، خلیفہٕ چھُ مُسلمانن ہُنٛد، حضرت عمر رضی اللہ تعالیٰ عنہ، تٔمِس کیٛازِ ووٚنُتھ نہٕ ژےٚ؟ عورت نے جواب دیا، أمۍ زَنہِ دیُتنَس جواب، میرے اور عمر رضی اللہ تعالیٰ عنہ کے درمیان اللہ فیصلہ کرے گا۔ دوٚپنَس، مےٚ تہٕ عمر رضی اللہ تعالیٰ عنہَس درمیان کَرِ خۄدا فٲصلہٕ۔ کُس کَرِ فٲصلہٕ؟ خۄدا کَرِ فٲصلہٕ، اللہ کَرِ فٲصلہٕ۔ میں ان سے کیوں کہوں گی؟ ان کا فرض ہے وہ اپنی رعایا کی خبر گیری کرے۔ تِہُنٛد فرض چھُ سُہ ہیٚیہِ پننٮ۪ن یَتھ عوامَس خبر، پننہِ عوامُک تھایہِ خیال۔ بہٕ کیٛازِ وَنہٕ ہا تٔمِس؟ تٔمِس تہٕ مےٚ درمیان آسہِ خۄدا کَرِ فٲصلہٕ۔ بہٕ کیٛازِ وَنہٕ تٔمِس؟ تٔمِس پَزِ خیال کَرُن، بہٕ کیٛازِ گژھٕ تٔمِس نِش؟ یہِ چھا أزِچ حُکمرٲنی؟ اگر وہ اپنا فرض پورا نہیں کر سکتے تو ان کو خلیفہ بننے کا کیا حق ہے؟ اگر سُہ پَنُن کٲم ہیٚکہِ نہٕ پوٗرٕ کٔرِتھ کِہیٖنۍ، یُس تٔمِس کَرٕنۍ چھِ، پَنُن فرض ہیٚکہِ نہٕ پوٗرٕ کٔرِتھ کِہیٖنۍ، سُہ کٲم یُس تٔمِس ذِمہٕ دٲری خۄدایہِ سٕنٛدِ طرفہٕ وٕنکیٚنَس دِنہٕ چھِ آمٕژ یا لوٗکَن ہٕنٛدِ طرفہٕ دِنہٕ چھِ آمٕژ، اگر نہٕ سُہ یہِ ہیٚکہِ پوٗرٕ کٔرِتھ کینٛہہ، تٔمِس چھُنہٕ کانٛہہ تہِ حق حُکمران بننُک، خلیفہٕ بننُک۔ حضرت عمر رضی اللہ تعالیٰ پریشان ہو گئے۔ حضرت عمر گوٚو پریشان، مگر أمِس زَنہِ چھُنہٕ یہِ پتہ کِہیٖنۍ کہِ مےٚ برونٛٹھ کَنہِ چھُ حضرت عمرٕے۔ یہ سن کر وہ فوراً بیت المال پہنچے۔ سُہ گوٚو ڈَوان ڈَوان بیت المال، ییٚتہِ جمع چھُ آسان، مُسلمانن ییٚتہِ پَنٕنۍ دولت جمع ٲس تھٲومٕژ۔ سُہ ووت ڈَوان ڈَوان توٚت۔ آٹا، گھی اور کھجوریں لیے۔ تٔمۍ تُل گٮ۪و، تٔمۍ تُل اوٹ، بیٚیہِ تُلِن کھٔزٕر۔ پیٹھ پر لاد کر چلنے لگے۔ کمرس پٮ۪ٹھ تُلُن، تھووُن تہٕ درٛاو۔ تو آپ کے غلام نے کہا، یُس أمِس غلام اوس، نوکر اوس اَتہِ، مُلٲزِم اوس اَتہِ اَکہِ حسابُک، یا أمۍ سُنٛد غلام اوس، أمۍ سُنٛد نوکر اوس، أمۍ ووٚننَس، امیر المومنین رضی اللہ تعالیٰ عنہ، آپ کیوں تکلیف کر رہے ہیں؟ لائیے میں پہنچا دوں۔ دوٚپنَس، آیہِ امیر المومنین، ژٕ کیٛازِ تُلُکھ یہِ؟ ژٕ کیٛازِ کَرَکھ تکلیف؟ وَلہٕ بہٕ تُلہٕ، بہٕ چھُس اَمی خٲطرٕ، بہٕ تُلہٕ یہِ۔ حضرت عمر رضی اللہ تعالیٰ نے کہا، نہیں، جب قیامت میں تم میرا بوجھ نہیں اٹھا سکتے تو آج میں تم سے اپنا بوجھ کیوں اٹھواؤں؟ دوٚپنَس، آے اِنسان، ییٚلہِ نہٕ قیامتٕکۍ دۄہ ژٕ میون بوجھ ہٮ۪کَکھ تُلِتھ کینٛہہ، میون بور ہٮ۪کَکھ تُلِتھ کینٛہہ، تہٕ بہٕ کیٛازِ تُلناو آز پَنُن بور ژےٚ اَتھِ؟ یہ کہہ کر آپ سارا سامان خود لے کر اس عورت کے پاس پہنچے۔ أمۍ تُل یہِ سورُے سامان، ووت أمِس زَنہِ نِش۔ خود بیٹھ کر چولہا پھونکا، کھانا تیار کر کے بچوں کو پیٹ بھر کھلایا، بچے ہنسی خوشی سو گئے۔ أمۍ تُل یہِ، أمۍ زول نار اَتہِ، پھۄکھ دیُتُن اَتھ نارَس، زولُن یہِ نار، کوٚرُن تیار یہِ بتہٕ، رِزق کوٚرُن تیار یِمن شُرٮ۪ن خٲطرٕ تہٕ کھیٛانٲیِن یِم۔ تہٕ خوشی خوشی خۄش گٔے یِم شُرۍ تہٕ پیٚیَکھ نیٚنٛدٕر۔ چلتے وقت عورت نے کہا، "اے رحم دل انسان، خلیفہ بننے کے لائق تو تم ہو، نہ کہ عمر رضی اللہ تعالیٰ۔" نیران وِزِ ییٚلہِ یہِ درٛاو تہٕ أمۍ زَنہِ ووٚنُس، "اے رحم دل انسان، اے رحم کرن وٲلۍ انسان، یوٗت آر یِنہٕ وول چھُکھ ژٕ، ژےٚ چھُے یوٗت خیال، ژٕ ووتُکھ ییٚتٮ۪تھ تام، خیال تھووُتھ یِمن چیٖزن۔ خلیفہٕ بنُن، بادشاہ، حکمران بنُن لایق چھُکھ ژٕ، نہ کہِ کُس؟ حضرت عمر چھُنہٕ کِہیٖنۍ اَتھ لایق، بلکہِ ژٕ چھُکھ۔" حضرت عمر رضی اللہ تعالیٰ بولے، "مائی معاف کرنا۔" حضرت عمرن ووٚن جواب، "اے ماجی، مےٚ کٔرۍ زِ معاف، عمر میں ہی ہوں۔" دوٚپنَس، "بٕے چھُس عمر رضی اللہ تعالیٰ عنہ۔ مجھ سے واقعی کوتاہی ہوئی ہے، کیا اب تک آپ کی خبر نہ پوچھی، کیا اب تک آپ کی خبر۔" مےٚ کٔرۍ زِ معاف، مےٚ دیٖزِ معٲفی، مےٚ چھِ غلطی گٔمٕژ، مےٚ چھِ گٔمٕژ غلطی، کوتٲہی چھِ میانہِ دٔسۍ گٔمٕژ، مےٚ ہیٚژمٕژ چھِ مےٚ نہٕ ژےٚ وٕنیُک تام تہِ خبر کینٛہہ۔ اس کے بعد حضرت عمر نے بیت المال سے عورت اور بچوں کا وظیفہ مقرر کر دیا۔ واپس ووت حضرت عمر، کوٚرُن مقرر گۄڈٕنیتھٕے أتی پٮ۪ٹھ وظیفہٕ، ماہانہ وظیفہٕ، رٮ۪تس کوتاہ یی یِمن بیت المال منٛز دِنہٕ خرچہٕ، ییٚمہِ سۭتۍ یِہُنٛد گرٕ چلہِ، شُرٮ۪ن خٲطرٕ تہِ تہٕ شُرٮ۪ن ہٕنٛزِ ماجہِ خٲطرٕ تہِ آو دِنہٕ۔ یِم ٲسۍ، یہِ چھِ بادشاہت، یہِ چھِ گامَس منٛز، یہِ چھُ حُکمرٲنی، یہِ چھُ کُنہِ تہِ جایہِ ہُنٛد یُس زیُٹھ بَنہِ، تٔمِس زِٹھِس گژھِ یہِ احساس آسُن۔ اَمیُک معنی چھُ یہِ کہِ زیُٹھ بَنہِ، زِٹھِس گژھِ احساس آسُن پننہِ کامہِ ہٕنٛز، مےٚ کیٛاہ کٲم چھِ کَرٕنۍ۔ اَمہِ چیٖزُک چھُ خیال تھاوُن زِٹھِس، پرٛٮ۪تھ کٲنٛسہِ نِش گژھِ سُہ واتُن۔ تہٕ بچو، ژوٗرِمہِ ہُنٛد اُردو، پیج نمبر چھُ 24 تہٕ 25، یہِ اَسہِ آزٕ پوٚر۔ تہٕ تُہۍ کھوٗلِو یہِ کِتاب، پٔرِو یہِ سبق، بیٚیہِ کٔرِو یاد تہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ صُبحَس لیکھو أسۍ اِنشاءاللہ سوال۔